کٲنٛسہِ تہِ معصوٗم سٕنٛز ولادت مناوٕنۍ، تٔمۍ سٕنٛدِس ولادتس پٮ۪ٹھ جشن کرُن چھُ بدعت۔ یہِ سوال آسہِ حتماً تُہنٛدٮ۪ن کنن تام اَکہِ نتہٕ اَکہِ لٹہِ ضروٗری ووتمُت۔ کٲنٛسہِ نتہٕ کٲنٛسہِ آسہِ تۄہہِ یہِ سوال ضروٗری کوٚرمُت، یا اگر نہٕ تۄہہِ کرنہٕ تہِ آسہِ آمُت کِہیٖنۍ تہِ نہٕ، حتماً آسہِ تۄہہِ یہِ کتھ بوٗزمٕژ کہِ بعضی افراد چھِ تِم یِم ونان چھِ، اگر حض أسۍ اہل بیتن ہٕنٛدٮ۪ن، اگر حض أسۍ معصوٗمین ہٕنٛدٮ۪ن زایہِ دۄہن پٮ۪ٹھ، معصوٗمن ہٕنٛدٮ۪ن ولادتن پٮ۪ٹھ یا معصوٗمن ہٕنٛزن خوشین پٮ۪ٹھ جشن کرو، یہِ جشن مناوُن چھُ بدعت۔ تہٕ أزکِس یتھ درسس منٛز کینٛژھا کلمات کرو أسۍ أتھۍ چیٖزس پٮ۪ٹھ بیان، آیا یہِ چھا بدعت کِنہٕ نہٕ؟ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله وصلى الله على أهلها۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕ تۄہہِ سارنٕے عزیٖزن امام علی علیہ السلام سٕنٛدِس یتھ ولادت باسعادتس پٮ۪ٹھ ہدیہ تبریٖک عرض کران۔ تہٕ سۭتۍ سۭتۍ پکو أزکِس یتھ درسس کُنتھ، وٕچھو کہِ أسۍ چھِ اکثر اوقاتن وٕچھان کہِ یُتھُے أسۍ أکِس اہل بیت سُنٛد، یُتھُے أسۍ أکِس معصوٗم سُنٛد جشن کران چھِ، یُتھُے أکِس معصوٗم سٕنٛدِس ولادتس پٮ۪ٹھ کُنہِ تہِ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ خوشی مناوان چھِ، اَسہِ چھُ اکھ چیٖز ضروٗری یِوان وننہٕ، یہِ چھُ بدعت۔ گۄڈٕنیُک کتھ یۄس أسۍ یتھ وٕچھو، أسۍ وٕچھو یہِ بدعت کتھ ونان۔ دپان بدعت گوٚو سُہ اکھ چیٖز یُس اسلامس منٛز نوٚو آسہِ آمُت وارد کرنہٕ، یعنی یتھ نہٕ پاسٹ آسہِ کِہیٖنۍ تہِ نہٕ۔ بدعت گوٚو سُہ اکھ چیٖز یتھ مُتعلق نہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز کانٛہہ حدیث آسہِ، کانٛہہ روایت آسہِ، کانٛہہ کتھ آسہِ پیغمبر سٕنٛدِ زمانٕچ کِہیٖنۍ تہِ نہٕ۔ یُس تازٕ تازٕ یی دیٖنس منٛز وٲرِد کرنہٕ، یتھ تازٕ تازٕ یی دیٖنٕچ رنگت دِنہٕ، تازٕ تازٕ یی دیٖنُک ناو دِنہٕ، اتھ چھِ ونان بدعت۔ یہِ چھُ اتھ بدعتس معنی۔ تہٕ پرٛٮ۪تھ أکِس لفظس چھُ آسان پنُن ضد الفاظ، یعنی اپوزِٹ الفاظ۔ تہٕ اتھ بدعتس چھُ پنُن اپوزِٹ الفاظ سُنت۔ یعنی سُہ اکھ چیٖز یُس سُنت نِش نٮ۪بر آسہِ، سُہ اکھ چیٖز یُس نہٕ سُنتس منٛز آسہِ کِہیٖنۍ، سُنت رسوٗلس منٛز آسہِ آمُت اننہٕ کِہیٖنۍ تہِ نہٕ، تتھ چھِ ونان تیٚلہِ بدعت۔ یعنی سُہ چیٖز یُس نہٕ پیغمبر سٕنٛدِس دورس منٛز آو کرنہٕ کِہیٖنۍ، یتھ مُتعلق نہٕ پیغمبر سٕنٛز روایت آسہِ کِہیٖنۍ، یتھ مُتعلق پیغمبر سُنٛد حدیث آسہِ کِہیٖنۍ، یُس نہٕ احکامِ شرعیَن منٛز آسہِ کِہیٖنۍ تہِ نہٕ، نوٚو یی دیٖنس منٛز دٲخل کرنہٕ، اتھ ونو أسۍ بدعت۔ تہٕ سُنت گوٚو سُہ یتھ منٛز یِم سٲری چیٖز آسن۔ أسۍ وٕچھو وۄنۍ یتنس یُس أسۍ آز یِم جشن وغیرہ منعقد کران چھِ، یِم چھا بدعت کِنہٕ یِم چھِ سُنت رسول؟ وۄنۍ چھِ ییٚتنس گۄڈٕنیُک چیٖز، یُس زن أسۍ آز یِم جشن مناوان چھِ، یِمن ولادت کٮ۪ن موقعن پٮ۪ٹھ جشن کران چھِ، چراغٲنی وغیرہ کران چھِ، اگر نہٕ اتھ مُتعلق اسہِ کانٛہہ مدارک تہِ آسن کِہیٖنۍ، کانٛہہ سرٹیفکیٹ تہِ آسہِ کِہیٖنۍ تہِ نہٕ، تَمہِ پتن تہِ ہٮ۪کو نہٕ أسۍ اتھ بدعتُک لفظ دِتھ کِہیٖنۍ۔ کیازِ اصل چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ محبت، تٔمۍ سٕنٛدٮ۪ن قرابت دارن سۭتۍ محبت۔ تہٕ یُس یِم دۄہ أسۍ مناوان چھِ، یہِ چھِ نِشٲنی کہِ أسۍ چھِ یِمن سۭتۍ محبت کران، اَمہِ موٗجوٗبن چھِ أسۍ یِم دۄہ مناوان۔ تہٕ اتھ چیٖزس سۭتۍ چھُنہٕ کانٛہہ شریعتس سۭتۍ واٹھ دِوان۔ کٲنٛسہِ اگر تُہۍ پرٛژھِو، تُہۍ کیٛازِ چھِو ولادت مناوان، تہٕ سُہ وَنہِ نہٕ کینٛہہ، یہِ چھِ شریعت، نہ، بلکہِ أسۍ چھِ اِمامن سۭتۍ محبت کران، اَمہِ موٗجوٗبن چھِ أسۍ یِمن سۭتۍ جشن مناوان، یِمن دۄہن پٮ۪ٹھ جشن کران۔ کانٛہہ دِیہِ نہٕ اتھ شریعتس سۭتۍ ناو کینٛہہ، یِہوٚے چھُ شریعت، نہ۔ یِتھ کٔنٮ۪تھ خۄدِ پروردگار عالم قرآنِ مجیدس منٛز فرمان، اے محمد صلی اللہ علیہ وآلہ وسلم، وَن سا یِمن لُکن، دَپُکھ، مےٚ چھِنہٕ تُہنٛزِ، یۄس مےٚ تۄہہِ تامَتھ یہِ رسالت واتنو، اتھ چھُنہٕ مےٚ کِہیٖنۍ اجر ضروٗرت، الا المودۃ فی القربی، صرف میانٮ۪ن قرابت دارن سۭتۍ، میانٮ۪ن اہل بیت اطہارن سۭتۍ کٔرِو محبت۔ یا خۄدِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہِ فرماوان کہِ تۄہہِ منٛز چھُ سُہ ایمان انن وول، تۄہہِ منٛز اوٚن تٔمۍ ایمان اصل پٲٹھۍ، ییٚمِس میون محبت آسہِ۔ کوتاہ محبت؟ پننہِ جان و مال کھۄتہٕ زیادٕ آسٮ۪س میون محبت، تٔمۍ اوٚن اصلی ایمان تۄہہِ انسانو منٛز۔ گوٚو ییٚتنس یُس یہِ فکرِ اَسہِ کتھ چھےٚ تران کہِ یُس یِم جشن وغیرہ منعقد کران چھِ، یُس یہِ محفل وغیرہ منعقد کران چھِ، یہِ سورُے چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛزن اتھ کتھِ پٮ۪ٹھ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ ونان، میانٮ۪ن قرابت دارن سۭتۍ کٔرِو محبت۔ محبت کرنُک طریٖقہٕ چھُ یہِ، أسۍ چھِ جشنہٕ کِس صوٗرتس منٛز یِمن سۭتۍ محبت کران۔ ؤلِو یہِ چیٖز توٚر اَسہِ فِکرِ کہِ أسۍ کیٛازِ چھِ جشن منعقد کران۔ اکھ چیٖز، اکھ روایت انوس اتھ سۭتۍ سۭتۍ۔ امام صادق علیہ السلام فرماوان، اَکہِ دۄہ عراقُک اکھ شخص امام صادق علیہ السلام سٕنٛدِس خدمتس منٛز یِوان، أمِس آسان ناو فضیل۔ امام صادق علیہ السلام أمِس ارشاد فرماوان، فضیل، کیٛاہ تُہۍ چھِوٕ تتہِ سٲنۍ خٲطرٕ جمع گژھان، تَمہِ پتن اتھ جمعس منٛز سٲنۍ فضٲیل، سٲنۍ احادیث وغیرہ بیان کران؟ فضیل چھُ ونان، بے شک أسۍ چھِ جمع گژھان، تَمہِ پتن چھِ تُہنٛدۍ فضیل، تُہنٛدۍ اخبار کھُلاوان، تَمہِ پتن چھِ تِم لُکن تامتھ واتناوان۔ امام صادق علیہ السلام چھُس ونان، اسہِ چھُ خۄش گژھان یُتھُے تُہۍ جمع گژھان چھِو، اَمہِ پتن چھِو تُہۍ سٲنۍ فضیلت، سٲنۍ احادیث وغیرہ لُکن تام واتناوان۔ تہٕ خداوند کریم کٔرِن تٔمِس پٮ۪ٹھ رحمت، یُس یِتھ یِتھ کار کرِ، یعنی جمع گٔژھِتھ امہِ پتن لُکن تامتھ سٲنۍ فضٲیل واتنایہِ، لُکن تامتھ سٲنۍ مدح خوٲنی واتنایہِ۔ تُہۍ وٕچھِو، یُس أسۍ یِم جشن وغیرہ کران چھِ، اتھ منٛز کیٛاہ چھُ گژھان؟ اتہِ چھا کانٛہہ حرام کٲم گژھان؟ نہ۔ اتہِ چھا کانٛہہ سۄ کٲم گژھان یۄس دیٖن نِش خٲرج آسہِ؟ نہ۔ اتہِ چھا سۄ کٲم گژھان یتھ دیٖنن انکار آسہِ کوٚرمُت؟ نہ۔ اگر دیٖنن انکار کوٚر نہٕ کِہیٖنۍ، دیٖن نِش خٲرج کانٛہہ کٲم گژھان چھِنہٕ کِہیٖنۍ، خۄدایس خلاف کانٛہہ کٲم گژھان چھِنہٕ کِہیٖنۍ، اتھ ہٮ۪کو نہٕ ؤنِتھ یہِ چھَنہٕ بدعت کِہیٖنۍ تہِ نہٕ۔ گوٚو، أسۍ یُس وۄنۍ جمع گژھان چھِ، أسۍ یُس وۄنۍ محفل مناوان چھِ، خوشی ہٕنٛز محفل مناوان چھِ، اتھ منٛز کیٛاہ چھِ کران؟ اتھ منٛز چھِ نعت کِس صوٗرتس منٛز، منقبت کِس صوٗرتس، مدح کِس صوٗرتس منٛز أسۍ اہل بیتن ہٕنٛدۍ فضٲیل بیان کران۔ گوٚو، اہل بیتن ہٕنٛدۍ فضٲیل بیان کرٕنۍ چھُنہٕ بدعت کِہیٖنۍ تہِ نہٕ، بلکہِ اہل بیتن ہٕنٛدۍ فضٲیل بیان کرٕنۍ چھِ سُنت رسول صلی اللہ علیہ وآلہ وسلم۔ سُہ اوس وِزِ وِزِ امیر المؤمنین علیہ السلام سٕنٛدۍ فضٲیل آسان بیان کران۔ گوٚو، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو امیر المؤمنین علیہ السلام سٕنٛدۍ وِزِ وِزِ فضٲیل بیان کٔرۍ، أسۍ چھِنہٕ کانٛہہ غلط کٲم کران کِہیٖنۍ، أسۍ چھِنہٕ کانٛہہ بدعت انجام دِوان کِہیٖنۍ تہِ نہٕ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ تمام اصحابو لیوٚکھ امیر المؤمنین علیہ السلام سٕنٛدٮ۪ن فضٲیلن متعلق، کٔرِکھ فضٲیل بیان۔ وۄنۍ اگر تِمو فضٲیل بیان کٔرۍ، أسۍ کرو فضٲیل بیان، أسۍ چھِنہٕ کانٛہہ بدعت انجام دِوان کِہیٖنۍ۔ قاعدے کُلی وَنو ییٚتنَسَن، یہِ کینٛژھا أسۍ کران چھِ، یہِ محفل مناوان چھِ، یہِ جشن مناوان چھِ، یہِ سورُے چھِ اَمہِ موٗجوٗب أسۍ مناوان، أسۍ چھِ پَنُن محبت ہاوان کہِ أسۍ ہسا چھِ اہل بیتَن سۭتۍ محبت کران۔ اَمہِ موٗجوٗبَن چھِ أسۍ تِہِنٛزِ خوشی منٛز پیغمبر سٕنٛدِ حُکمہٕ مُطابِق خوشی مناوان۔ اَمہِ موٗجوٗبَن چھِ أسۍ پیغمبر سٕنٛدِ حُکمہٕ مُطابِق، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ حُکمہٕ مُطابِق تٔمۍ سٕنٛدٮ۪ن قرابت دارن سۭتۍ محبت کران۔ تہٕ سُہ محبت چھِ اظہار کران تٔمِس برونٛہہ کنہِ، أسۍ کِتھ کٔنٮ۪تھ چھِ تِمن سۭتۍ تہٕ أسۍ کوٗتاہ چھِ تِمن سۭتۍ محبت کران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔